پیش کرتا ہے۔ سکینہ تہٕ عباس چھِ پننِس مٲلِس ماجہِ سۭتۍ ڈِنجرپورہ گامس منٛز خوشی سان روزان۔ اکہِ دۄہ چھُ سکولس منٛز اکھ آرٹ شو گژھان، یتھ منٛز سکینہ عباس تہِ حصہ نِوان چھِ۔ ماجا، از چھُ مےٚ پننِس سکولس منٛز اکھ ثقافتی پروگرام، یتھ منٛز أسۍ حصہ چھِ نِوان۔ از چھُس بہٕ ہندوستانٕچ قومی علامتن متعلق کتھ کران۔ آ سکینہ، مہربٲنی کٔرِتھ کٔرِو شرکت۔ سکینہ تہٕ بہٕ ہٮ۪کو تۄہہِ مدد کٔرِتھ تہٕ پتہٕ سکول گٔژھِتھ۔ تہٕ عباس، یِم بیٚیہِ لٹہِ شٲمِل گژھن وٲلۍ چھِ، ہٮ۪کن تالیو سۭتۍ استقبال کٔرِتھ۔ ہیلو دوست، بہٕ چھُس عباس۔ ہاے دوست، بہٕ چھُس سکینہ۔ ہیلو دوستو، أزۍ کرو أسۍ ہندوستان کِس قومی نشانہ متعلق کتھ۔ ہندوستانُک قومی نشانہ کیٛاہ چھُ؟ ہندوستانُک قومی نشان اشوک سارناتھ کِس شیر راز دھنہِ پٮ۪ٹھ اپناونہٕ آمُت چھُ ہندوستانُک قومی نشانہ۔ ہندوستانُک قومی پرچم کیٛاہ چھُ؟ ترنگا یا ترنگا چھُ ہندوستانُک قومی جھنڈٕ۔ ہندوستانٕچ قومی کرنسی کیٛاہ چھےٚ؟ ہندوستانٕچ قومی کرنسی چھِ ہندوستٲنی روپیہ، INR۔ Hindustan چھُ امہِ خطُک اکھ تٲریٖخی ناو یُس موجودٕ ہندوستان، پاکستان، بنگلہ دیش تہٕ نیپال تہٕ افغانستان کینٛہہ حصن پٮ۪ٹھ محیط چھُ۔ ہندوستانُک قومی جانور کیٛاہ چھُ؟ ہندوستانُک قومی جانور چھُ دراصل بنگال ٹائیگر۔ یہِ چھُ طاقت، چستی تہٕ خوٗبصوٗرتی ہٕنٛز نمائندگی کران تہٕ ہندوستانس منٛز چھِ امِچ اہم ثقافتی تہٕ ماحولیاتی اہمیت۔ ہندوستانُک قومی پوش کیٛاہ چھُ؟ کمل چھُ دراصل ہندوستانُک قومی پوش۔ یہِ چھُ ہندوستٲنی ثقافتس منٛز پاکیزگی، خوشحالی تہٕ روحانیتٕچ علامت۔ ہندوستانُک قومی پرندٕ کیٛاہ چھُ؟ مور چھُ ہندوستانُک اکھ قومی پرندٕ۔ ہندوستانُک قومی کُل کیٛاہ چھُ؟ برگد کُل چھُ ہندوستانُک اکھ قومی کُل۔ ہندوستانُک قومی پھل کیٛاہ چھُ؟ آم چھُ ہندوستانُک قومی پھل ماننہٕ یِوان۔ یہِ چھُ مُلکس منٛز ثقافتی تہٕ زرعی اہمیتُک حمل، یُس پننہِ مزیدار ذائقہ تہٕ غذائی قدر خٲطرٕ وسیع پیمانس پٮ۪ٹھ کاشت تہٕ مناونہٕ چھُ یِوان۔ ہندوستانُک قومی کھیل کیٛاہ چھُ؟ ہاکی چھُ ہندوستانُک اکھ قومی کھیل۔ ہندوستانُک قومی ترانہ کیٛاہ چھُ؟ ہندوستانُک قومی ترانہ چھُ جن گن من۔ یہِ اوس اصلی رابندر ناتھ ٹیگورن بنگلہ زبانہِ منٛز ترتیب دیُتمُت تہٕ 1950س منٛز اوس ہندوستانُک قومی ترانہ پٲٹھۍ اپناونہٕ آمُت۔ ہندوستانُک قومی دوا کیٛاہ چھُ؟ گنگا چھُ ہندوستانُک اکھ قومی دریاو یُس ہندوستان کِس مرکزس منٛز وسان چھُ، یتھ لچھِ بٔدۍ لوٗکھ مُلکٕچ زندگی مانان چھِ۔ امِکۍ آبن اوس قدیم تہذیبن تہٕ جدید امنگن ہٕنٛز دلیلہ وننہٕ آمٕژ تہٕ ہندوستان کہِ مُختٔلِف تاپاسترس أکِس مُقدس گِلہِ سۭتۍ۔ ہندوستانُک قومی ترانہ کیٛاہ چھُ؟ وندے ماترم چھُ ہندوستانُک اکھ قومی ترانہ۔ وندے ماترم چھُ اکثر ہندوستان کِس قومی ترانہ کھۄتہٕ زیادٕ قومی ترانہ ماننہٕ یِوان، حالانکہ یہِ چھُ اہم ثقافتی تہٕ تٲریٖخی اہمیتُک تہٕ خاص طور پٲٹھۍ چھُ ہندوستانٕچ تحریک آزادی منٛز پننہِ کردار باپتھ بٔڑِس پیمانس پٮ۪ٹھ احترام یِوان کرنہٕ۔ رابندر ناتھ ٹیگور سٕنٛدِ طرفہٕ بناونہٕ آمُت جن گن من چھُ سرکٲری طور ہندوستانُک قومی ترانہ تسلیم کرنہٕ یِوان۔ دۄشوٕے بتہٕ چھِ ہندوستان کٮ۪ن لوٗکن باپتھ حب الوطنی ہٕنٛز واریاہ اہمیت۔ ہندوستانُک قومی ثقافتی ورثہ جانور کیٛاہ چھُ؟ چھےٚ ہندوستٲنی قومی ثقافتی ورثہ جانور۔ حکوٗمتُک مقصد چھُ قومی وراثتی جانور پٲٹھۍ شیٚن پہین ہٕنٛدِ حفاظتہٕ خٲطرٕ اقدامات تیز کرُن۔ ہندوستانُک نیشنل کیلنڈر کیٛاہ چھُ؟ ساکا پیریڈ کیلنڈر چھُ ہندوستانُک اکھ قومی کیلنڈر۔ ساکا کیلنڈر آو ہندوستانس منٛز قومی اتحاد فروغ دِنہٕ تہٕ مُلکُک متنوع ثقافتی ورثہ مناونہٕ کِس عظیم مقصدس سۭتۍ متعارف کرنہٕ۔ اَمہِ کہِ قیامُک مقصد اوس تہوارن، ثقافتی تقریبن تہٕ انتظامی سرگرمین ہٕنٛدِ اہتمام خٲطرٕ اکھ مشترکہ فریم ورک فراہم کرُن، یُس برصغیر پاک و ہند کِس وسیع وسعتس منٛز اکھ متحد کرن والہِ طاقتٕکۍ پٲٹھۍ کٲم چھُ کران۔ سکینہ تہٕ عباس، تۄہہِ چھُ ہندوستان کین قومی علامتن متعلق واریاہ اصل پٲٹھۍ ووٚنمُت۔ عباس سکینہ ہن کٔر بیٚیہِ اکہِ لٹہِ داد۔ عظیم کٲم کرن وٲلۍ دوست، از چھِ أسۍ ہندوستانٕچ قومی علامتن متعلق ہیٚچھمٕژ۔ وُچھِو تۄہہِ بیٚیہِ کینٛہہ ویڈیوس منٛز أکِس نٔوِس دلیلہِ سۭتۍ۔ خدایس حوالہٕ۔ ٹھیٖک چھُ دوستو، بیٚیہِ کینٛہہ قسطس منٛز مِلیو نٔیِس دلیلس سۭتۍ۔ الوداع۔